استغفار. استغفارس چھ زٕ قسم. کٔژ قسم حظ؟ استغفارس چھ زٕ قسم. یا ونو استغفار کرن والین چھ زٕ قسم. اکھ قسم گوٚو یِم پٔزی پٲٹھۍ چھِ استغفار کران، بیاکھ قسم گوٚو یِم اپز پٲٹھۍ چھِ استغفار. یِہُند استغفار چھُ آسان اپزِس پٮ۪ٹھ مبنی. سُہ کیاہ گوٚو؟ اطلاع ورٲے. اطلاع چھُ استغفارس بنیٲدی شرط. اطلاع مطلب کیاہ گوٚو؟ اطلاع مطلب گوٚو ییٚلہِ انسان استغفار کرِ کُنہِ گۄناہ نِش، یہِ بنہِ استغفار کرن وول، یہِ گوٚژھ نہٕ تمہِ پتہٕ تتھ گۄناہس کُن گژھُن، یہِ گوٚژھ نہٕ تتھ گۄناہس نزدیٖک گژھُن. توے ٲسۍ بیان کران محدث تابعینو اندر عظیم محدث فضیل ابن عیاض رحمہ اللہ، فرمان اسہِ الاستغفار بدون اطلاع توبۃ کذابین. سو استغفار یُس اطلاع ورٲیی کرنہٕ، سُہ ہسا چھُ اپزارٮ۪ن ہُنٛد توبہٕ. تمہِ پتہٕ کوٚر علماء کرام بیان، اطلاع زونوٕ تۄہہِ، اطلاع گوٚو تتھ گۄناہس کُن چھُنہٕ بیٚیہِ گژھُن. بیاکھ گوٚو استغفار چھُ کران یُتھُے یہِ اکٮ۪ن چھُ استغفار کران، توبہٕ کران، نٮ۪بر چھُ نیران، صُبحٲے چھُ گۄناہ کران، اکہِ بجہِ چھُ بیٚیہِ گژھان تتھ گۄناہس اندر مبتلا. یہِ چھا استغفار؟ صُبحٲے چھُ گۄناہ کران، شامس چھُ بیٚیہِ گژھان تتھ گۄناہس اندر مبتلا. یہِ چھُ استغفار تہِ کران، یہِ چھُ مسجد اندر تہِ یِوان، یہِ چھُ رۄبس نِش معٲفی تہِ منگان، رۄبا مےٚ گٔے غلطی، مےٚ دِ معٲفی، بہٕ چھُس معٲفی منگان. یہِ چھُ استغفر اللہ تہِ پران، مگر امہِ پتہٕ چھُ یہِ گژھان بیٚیہِ گۄناہس اندر. یہِ گوٚو ابزارن ہُنٛد توبہٕ. أمِس چھِ زٕ گۄناہ یِوان لیکھنہٕ، یِم علماء کرامو چھِ جمع کٔرمٕتۍ، نقل کٔرمٕتۍ. اکھ گوٚو أمِس چھُ گۄڈنیُکُے گۄناہ یِوان لیکھنہٕ، یہِ چھُ ابزور، یہِ چھُ رۄبس سۭتۍ مزاق کران وول. دوٚیِم گۄناہ یُس أمِس چھُ یِوان لیکھنہٕ، یُس یہِ پتہٕ بیٚیہِ گۄناہ چھُ، بیٚیہِ گۄناہس اندر مُبتلا گژھان. گوٚو الاستغفار بدون اطلاع توبۃ کذابین، یہِ چھُ ابزارن ہُنٛد توبہٕ. توے گژھِ انسان ہر وقتہٕ استغفار کرُن، ہمیشہٕ. اگر أمِس چھُٹکارا آسہِ لبُن، نجات آسہِ لبُن دُنیاہس اندر تہِ تہٕ ٲخرتس اندر تہِ. اگر اکھ گۄناہ روٗد دامنس لٹکِتھ، اکھ گۄناہس، یہِ اکھ گۄناہ چھُ انسان سٕنٛدِ مُصیٖبتہٕ خٲطرٕ کٲفی. محشرس اندر تذکرہ آو کرنہٕ أکِس مستوراتہِ ہُنٛد، در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، صحیح حدیث مبارک چھُ. یہِ ٲس نٮ۪ماز پران، یہِ ٲس صدقہٕ خیرات کران، یہِ ٲس نیک عملہٕ کران، مگر أمۍ ٲس اکھ بیٲر تھٲمٕژ بنٛد پِنجرس اندر، نہ ٲس أمِس یہِ کھٮ۪ن دِوان، نہ ٲسٕس چٮ۪ن دِوان. أمِس مُتعلِق آو پرٛژھنہٕ، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرموُکھ یہِ چھِ جہنمی مستورات. گۄناہ چھُ معموٗلی یُس أسۍ زانان چھِ، حیوانس چھُ تکلیٖف دیُتمُت، حیوانس چھُ تکلیٖف دیُتمُت، امہِ گۄناہ سۭتۍ تہِ گژھِ انسان جہنمس اندر دٲخل. بلکہِ أکِس حدیث مبارکس اندر چھُ آمُت کہِ أمِس ٲس یہِ بیٲر پنٕنیو پنجو سۭتۍ لوٗچان، زٕل والان، ماز والان. أمِس مستوراتہِ ییٚمۍ أمِس بیارِ اوس تکلیٖف واتنومُت. دوٚیمہِ أکِس مستوراتہِ ہُنٛد تذکرہ آو کرنہٕ، یۄس صدقہٕ خیرات کران، یۄس تہجُد پران، یۄس نٮ۪مازٕ پران، انتہٲیی زیادٕ با عمل، مگر تٔمۍ سٕنٛز زبان حظ چھِ بد کلام، تٔمۍ سٕنٛز زبان چھِ تیز، سۄ چھِ بد زبان، تٔمۍ سٕنٛز زبانہِ اندر چھِ ہمیشہٕ نیران بد کلام. أمِس متعلق کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، فرموُکھ یہِ تہِ چھِ جہنمی، یہِ چھِ جہنمی مستورات. گوٚو اگر معموٗلی گۄناہ روزِ لٹکِتھ، یہِ چھِ جہنمُک سبب، امہِ سۭتۍ ہیٚکہِ انسان جہنمس اندر مبتلا، جہنمس اندر دٲخل گٔژھِتھ. ییٚلہِ استغفار کرن وول بنہِ اکھ مسلمان، ہمیشہٕ أمِس چھُ دُنہیٖکیو ہمو تہٕ غمو نِش نجات دِوان رب العالمین. ییٚلہِ یہِ گۄناہو نِش روزِ توبہٕ کران، أمِس چھُ دُنہیٖکیو ہمو تہٕ غمو نِش دِوان نجات ذاتِ ذوالجلالِ حضرتِ اللہ جل شانہ جل ذکرہ. بیان کوٚر حدیث مبارکس اندر محمد رسول اللہ صلی اللہ علیہ وسلم، ہاو فرموُکھ
من لزم الاستغفار، یم لازم بنو پن زندگی اندر استغفار، تمش ترے چیز رب العالمین کرن عطا. گوڑنکوی تمش ہر کن تنگی نش نجات پروردگار، یہ دنیا فائدہ استغفار. اگر ام سن زندگی تنگ گم، اگر ام سن زندگی تنگ آم دنیا اندر، امس ام تنگی نش نجات پروردگار. دویم ہر کن پریشانی نش دور کرن رب العالمین، ام سن ہر کان پریشانی دور کرن رب العالمین. ترم امس اگر رزق دش پریشانی، اگر یہ بے روزگار تپر شس رزق کرن عطا پروردگار، امس چھ تم وطن ہند آسان وہم و گمان، امس وہم و گمان ہی آسان تم وطن.